پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ عالمی برادری پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کُن اکھ نظر ترٛاوٕنۍ، ییٚتہِ کٮ۪ن لُکن ہٕنٛدۍ نہ صرف جمہوٗری حقوٗق بھارتٕکۍ فاشٹ حکوٗمتن غصب چھِ کٔرمٕتۍ، بلکہِ کٲشرِ ہُنٛد زِنٛدٕ روزُن تہِ چھُ کرٛیوٗٹھ آمُت بناونہٕ۔ صرف اَوٕ باپتھ کہِ کٲشُر عوام چھُنہٕ بھارتس برونٛٹھ کنہِ سرنڈر کرنہٕ خٲطرٕ تیار، بلکہِ چھُ پننہِ آزٲدی خٲطرٕ جدوجہد تہٕ مزاحمت کران۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس پرٛٮ۪تھ کٲنٛسہِ شخصس پٮ۪ٹھ چھُ ظُلم، جبر تہٕ دباوُک راج قٲیِم کرنہٕ خٲطرٕ فاشسٹ نریندر مودیَن دٔرِنٛد صفت فوجس خصوٗصی اختیارات دِتمٕتۍ۔ 10 لچھ کھۄتہٕ زیادٕ ہتھیار بند فوج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس علاقس دُنیاہُک ساروی کھۄتہٕ بوٚڑ عسکری زون بنٲوِتھ، یُس عملاً اکہِ فوجی چھاونہِ ہُنٛد منظر پیش کران چھُ۔ کٲشرِ ہٕنٛز زندگی، کٲشرِ ہُنٛد عزت، کٲشرِ ہُنٛد آبرو بھارتی فوج کِس رحم و کرمس پٮ۪ٹھ، یتھ کُن عالمی برادری تہٕ انسٲنی حقوقچن تنظیمن نہ صرف غور و فکر کرُن، بلکہِ پزِ تِمن کٲشرٮ۪ن بچاونہٕ خٲطرٕ برونٛٹھ کُن یُن۔ خاص طور 5 اگست 2019 پتہٕ یوکُن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر بھارتی فوج کہِ طرفہٕ انسٲنی حقوقن ہٕنٛز پامٲلی، ماورائے عدالت قتل، حراستی تشدد، لُکن ہٕنٛدۍ گرٕ برباد کرٕنۍ، گرفتٲری پتہٕ نوجوان لاپتہ کرٕنۍ، یہِ چھُ کالہٕ پگاہ سپدان۔ فاشسٹ نریندر مودی چھُ کٲشرِس عوامس پننہِ حقہِ آزٲدی ہٕنٛدِ مطالبہٕ نِش پتھ رٹنہٕ خٲطرٕ غٲر انسٲنی تہٕ مجرمانہٕ پالیسی جٲری تھٲوِتھ۔ شاید عالمی برادری ہٕنٛز خاموشی چھِ فاشسٹ نریندر مودیَس شاہ دِوان، ییٚمہِ سۭتۍ تگان چھُ بوزُن کہِ اتھ ظُلمہٕ جبرس منٛز چھُ نریندر مودیَس عالمی برادری، خاص طور مغربی طاقتن ہُنٛد ڈکھ۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛدۍ انسٲنی حقوقن ہٕنٛدۍ عالمی ادارٕ، تِم ذمہٕ دار مُلک یِم دُنیاہس منٛز امن و آشتی تہٕ آزٲدی ہٕنٛدۍ دعویٰ کران چھُ، تِمن چھُ برونٛٹھ کُن یِنٕچ ضروٗرت، تاکہِ کٲشرِس بچاونہٕ خٲطرٕ تہٕ کٲشرِس عوامس حقہِ آزٲدی دیاونہٕ خٲطرٕ یِن عملی اقدامات کرنہٕ۔